اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھو بچو، مےٚ چھِ اُمید کہِ تُہۍ ٲسِو ٹھیٖک۔ یُس یہِ لیکچر چھُ، یہِ چھُ کلاس 8th خٲطرٕ، سبجکٹ چھُ میتھمیٹکس۔ تہٕ یُس اَسہِ آزٕ سون ٹاپِک چھُ، سُہ چھُ ایٚگزرسایز 11.4، چیپٹر چھُ مینسُریشن۔ اَمیُک کوسچن 1 تہٕ کوسچن 2 کَرون آز أسۍ حل۔ تۄہہِ پاوٕ بہٕ یاد کہِ پٔتمٮ۪ن ایٚگزرسایزن منٛز پوٚر اَسہِ ایریا یا پیریمیٖٹر پلین فِگٲرسن ہُنٛد، بیٚیہِ پوٚر اَسہِ کٔروٕڈ سرفیس ایریا یا لیٹرل سرفیس ایریا پوٚر اَسہِ سالِڈ فِگٲرسن ہُنٛد، یَتھ منٛز اَسہِ کیوٗب آو، کیوٗبایڈ آو۔ آز پَرو أسۍ والیوٗم تہٕ سرفیس ایریاہَس مُتعلق یِمن سالِڈ فِگٲرسن ہُنٛد۔ سالِڈ فِگٲرٕس گٔے یِم نہٕ أسۍ پلینَس منٛز ڈرا ہٮ۪کو کٔرِتھ کینٛہہ، یِم تھرٛی ڈایمٮ۪نشنل آسان چھِ، یَتھ منٛز تُہۍ سِلینڈر وٕچھان چھِو، سفیَر وٕچھان چھِو، ٹھیٖک چھا، کوٗن وٕچھان چھِو۔ تہٕ یِمن مُتعلق پَرو یَتھ ایٚگزرسایزَس منٛز أسۍ یِہُنٛد سرفیس ایریا تہٕ والیوٗم۔ کوسچن 1 چھُ، گِوٕن اے سِلینڈرِکل ٹینک، اگر اَسہِ نِش اکھ سِلینڈرِکل ٹینک چھُ، in which situation will you find surface area and in which situation you will find volume? تُہۍ ؤنِو سا، کَتھ حالتَس منٛز ہیٚکِو تُہۍ سرفیس ایریا کٔڑِتھ تہٕ کَتھ حالتَس منٛز ہیٚکِو تُہۍ والیوٗم کٔڑِتھ؟ کِمَن کنڈِشنَن تحت ہیٚکِو تُہۍ سرفیس ایریا کٔڑِتھ تہٕ کِمَن کنڈِشنَن تحت ہیٚکِو تُہۍ والیوٗم کٔڑِتھ؟ گۄڈٕ گژھِ تۄہہِ پَتہ آسٕنۍ والیوٗم کیٛاہ گوٚو تہٕ سرفیس ایریا کیٛاہ گوٚو۔ A, to find how much it can hold، اَتھ سِلینڈرِکل ٹینکَس منٛز کوٗتاہ چھُ واتان۔ Number of cement bags required to plaster it، کۭتیاہ سیٖمنٹ بیگ لَگَن اَتھ سِلینڈرِکل ٹینکَس پلسٹر کرنَس۔ To find the number of smaller tanks that can be filled with water from it، کۭژاہ لۄکچہِ لۄکچہِ ٹینکس ہٮ۪کوکھ أسۍ بٔرِتھ یِم آبہٕ سۭتۍ، یُس آب أسۍ یِم منٛز کٔڑِتھ ہٮ۪کو۔ گوٚو، یِم چھِ سِچویشنٕز اَسہِ نِش، یعنی اَتھ منٛز کوٗتاہ واتہِ اَتھ سِلینڈرِکل ٹینکَس منٛز۔ یہِ تھٲیِو تُہۍ گوٚبرو یاد۔ والیوٗم گوٚو، ییٚلہِ کانٛہہ چیٖز، کانٛہہ اوبجیکٹ کینٛہہ ایماوُنٛٹ آف سپیس آکِپاے کَرِ۔ مثال کے طور پر آب چھُ، دۄد چھُ، کافی چھِ، ٹی چھِ، تیٚلہِ چھِ أسۍ وَنان کہِ أسۍ ہسا چھِ اَمہِ چیٖزُک والیوٗم وٕچھان۔ اگر بکیٹ اَکھ چھِ اَسہِ نِش، بالٹیٖن اَکھ چھِ، بالٹیٖنَس منٛز ترٛاوو أسۍ آب، یہِ آب کوٗتاہ واتہِ اَتھ بالٹیٖنَس منٛز، یہِ گوٚو اَمیُک والیوٗم۔ یِتھَے پٲٹھۍ ییٚلہِ أسۍ وٕچھان چھِ کُنہِ چیٖزُک ایریا، ییٚلہِ أسۍ وٕچھان چھِ کہِ کُنہِ چیٖزَن کوٗتاہ رِجن چھُ کَوَر کوٚرمُت، یعنی اَمہِ چیٖزٕچ باؤنڈری یُس چھُ، اَتھ اَندَر کوٗتاہ ایریا چھُ آمُت، تَتھ چھِ أسۍ وَنان سرفیس ایریا۔ اَتھ منٛز چھِ یِوان آوٹر تہٕ اِنر سرفیس۔ ٹھیٖک چھا؟ گوٚو، to find how much it can hold, part A، کوٗتاہ ہیٚکہِ اَتھ منٛز وٲتِتھ؟ یہِ گوٚو سِمپلی اے پارٹس والیوٗم۔ گوٚو، اَتہِ چھُ تیٚلہِ اَسہِ والیوٗم کَڑُن۔ Number of cement bags required to plaster it، کۭتیاہ سیٖمنٹ بیگ چھِ ضوٚرَتھ پلسٹر کرنہٕ خٲطرٕ؟ گوٚو، اَتہِ چھُ سیوٚدُے تیٚلہِ surface area. To find the number of smaller tanks that can be filled with water from it، أسۍ کۭژاہ ٹینک ہٮ۪کو بٔرِتھ، پَتہٕ سُہ آب کوٗتاہ جاے رَٹہِ تِمَن ٹینکَن منٛز؟ گوٚو، سی پارٹس تہِ گوٚو تیٚلہِ یہِ والیوٗم۔ ٹھیٖک چھا؟ اَمہِ پَتہٕ چھُ کوسچن نمبر 2۔ کوسچن 2 چھُ، diameter of a cylinder A is 7 centimeter۔ یُس تُہۍ فِگرِ منٛز لَبنہٕ یِوان چھُو، اَسہِ نِش چھِ زٕ cylinders, cylinder A, cylinder B۔ Cylinder A یُک ڈایمیٖٹر چھُ 7 سینٹی میٖٹر، یُس تُہۍ وٕچھان چھِو بۄنہٕ کَنہِ گۄڈٕنِکِس سِلینڈرَس منٛز، ہایٹ چھِ 14 سینٹی میٖٹر۔ سِلینڈر B یُک ڈایمیٖٹر یُس چھُ، سُہ چھُ 14 سینٹی میٖٹر، ہایٹ چھِ أمِس 7 centi metre. Without doing any calculations, can you suggest whose volume is greater? Calculation کرنہٕ ورٲیی چھُ وَنُن کہِ کَمیُک والیوٗم ہیٚکہِ زیادٕ ٲسِتھ، بوٚڑ ٲسِتھ۔ Verify it by finding the volume of both the cylinders. پَتہٕ چھُ ویرِفاے تہِ کَرُن، یعنی والیوٗم چھُ کَڑُن تہِ پَتہٕ یِمَن دۄنوَے سِلینڈرَن۔ اَمہِ علاوٕ چھُ وَنُن، check whether the cylinder with greater volume also has greater surface area. بیٚیہِ چھُ چیک کَرُن کہِ یَتھ سِلینڈرَس والیوٗم زیادٕ چھُ، اَتھ چھا سرفیس ایریا تہِ زیادٕ۔ چوٗنٛکہِ أسۍ وٕچھو گۄڈٕ، اَسہِ نِش چھِ زٕ سِلینڈر۔ گۄڈنیُک پارٹ چھُ، تُہۍ ؤنِو سا کیلکولیشن کرنہٕ ورٲے کَتھ ایز چھُ والیوٗم زیادٕ؟ گوٚو أسۍ لیکھو تیٚلہِ solution. Yes, we can say that volume of cylinder B is greater. کیٛازِ؟ تِکیٛازِ سِلینڈر بی یُک ریڈیَس چھُ زیادٕ as compared to cylinder A. Since radius of cylinder B is greater than that of cylinder A. یہِ گژھِ یاد تھاوُن، یَتھ سِلینڈرَس ریڈیَس زیادٕ آسہِ، تَتھ چھِ آسان والیوٗم تہِ زیادٕ۔ اَمہِ پَتہٕ چھُ وۄنۍ یہِ والیوٗم کَڑُن۔ Find volume of cylinder A and B. أسۍ نِمون گۄڈٕ سِلینڈر اے۔ سِلینڈر اے یَس منٛز چھِ ڈایمیٖٹر اَسہِ دِتھ، diameter of cylinder A 7 centimetre. Radius کیٛاہ نیرِ تیٚلہِ؟ ریڈیَس آف سِلینڈر اے گوٚو ڈایمیٖٹرُک نٮ۪صف، that is 7 by 2۔ Height of cylinder A چھُ 14 centimetre. Volume of cylinder چھُ نیران پائی آر سکویر ایچ، یہِ چھُ formula, formula for calculating the volume of cylinder, pi r square h. پایَس دِمو value 22 by 7 into r square, that is 7 by 2 چھُ درٛامُت ریڈیَس، گوٚو 7 by 2 into 7 by 2، تِکیٛازِ آر سکویر چھُ، اِنٹُو 14۔ ییٚلہِ اَتھ کیلکولیشن أسۍ کران چھِ، اَتہِ چھِ نیران والیوٗم آف سِلینڈر 539، 539 سِلینڈر اے یُک، یعنی 539 کیوٗبِک سینٹیمیٖٹر چھُ نیران اَمیُک والیوٗم۔ وۄنۍ نِمو أسۍ cylinder B. Now diameter of cylinder B کیٛاہ چھُ؟ 14 سینٹیمیٖٹر۔ ریڈیَس کیٛاہ بَنہِ؟ 14ُک نٮ۪صف گوٚو 14 بائی 2 سینٹیمیٖٹر، سُہ گوٚو 7 سینٹیمیٖٹر۔ اَمہِ پَتہٕ چھُ ہایٹ آف سِلینڈر بی، سُہ چھُ 7 سینٹیمیٖٹر اَسہِ given. Volume of cylinder B کیٛاہ نیرِ تیٚلہِ؟ والیوٗم آف سِلینڈر بی کیٛاہ سا نیرِ تیٚلہِ؟ Pi r square h formula سۭتۍ۔ سُہ گوٚو پایَس گوٚو ویلیوٗ 22 بائی 7، آر سکویر، چوٗنٛکہِ ریڈیَس چھُ ہیٚرِ اَسہِ درٛامُت 14 بائی 2، سُہ گوٚو 7 سینٹیمیٖٹر، گوٚو 7 اِنٹُو 7 اِنٹُو ایچ، ایچ تہِ چھُ 7ٕے، تَوَے آیہِ ترٛےٚ 7۔ ییٚلہِ اَتھ کیلکولیشن کران چھِ، یہِ چھُ نیران 1078۔ گوٚو اَسہِ توٚر تیٚلہِ اَتہِ فِکرِ اَمہِ کیلکولیشنہِ سۭتۍ کہِ والیوٗم آف سِلینڈر بی درٛاو اَسہِ 1078۔ کیلکولیشنہِ ورٲیی وَنیٛاو اَسہِ کہِ بی یَس ہسا چھُ، سِلینڈر بی یَس والیوٗم زیادٕ۔ ییٚلہِ اَسہِ کیلکولیشن کٔر، کیلکولیشنہِ سۭتۍ نَنیٛاو اَسہِ تی کہِ سِلینڈر بی یَس چھُ والیوٗم گریٹر۔ اوکے، اَمہِ پَتہٕ چھُ وۄنۍ کَڑُن اَسہِ چیک کہِ یَتھ سِلینڈرَس یہِ والیوٗم گریٹر آو، بوٚڑ آو، زیادٕ آو، تَتھ چھِ سرفیس ایریا تہِ آسان greater. Let us see. Surface area of cylinder A چھُ نیران، سِلینڈرُک سرفیس ایریا چھُ نیران 2 pi r into r plus h۔ سُہ گوٚو 2 اِنٹُو پایَس گوٚو ویلیوٗ 22 بائی 7 اِنٹُو آر گوٚو سِلینڈر اے یُک 7 بائی 2 اِنٹُو آر گوٚو 7 بائی 2 پلس 14 گوٚوس ہایٹ۔ ییٚلہِ اَتھ کیلکولیشن کران چھِ، یہِ چھُ نیران 385۔ ٹھیٖک، گوٚو سِلینڈر اے یُک سرفیس ایریا درٛاو اَسہِ 385 سکویر سینٹیمیٖٹر۔ وۄنۍ کَڑو أسۍ surface area of cylinder B۔ Cylinder B یُک سرفیس ایریا کَڑو أسۍ وۄنۍ، چوٗنٛکہِ سِلینڈر چھُ ییٚتہِ، اَمیُک سرفیس ایریا تہِ نیرِ 2 pi r into r plus h۔ دیٖتوس ویلیوٗ، سُہ گوٚو 2 اِنٹُو پائی گوٚو 22 by 7 into r, that is 7۔ Cylinder B یِچ کَتھ چھُس بہٕ کَران، تَمیُک ریڈیَس گوٚو 7 اِنٹُو آر گوٚو 7 پلس ہایٹ تَمِچ تہِ چھِ 7۔ آفٹر کیلکولیشن چھُ اَسہِ یِوان اَمیُک سرفیس ایریا 616۔ گوٚو تیٚلہِ توٚر اَسہِ فِکرِ اَتہِ کہِ یَتھ سِلینڈرَس والیوٗم گریٹر آسہِ، تَتھ چھِ آسان سرفیس ایریا تہِ گریٹر۔ گوٚو yes, cylinder with greater volume also has greater surface area. تیٚلہِ تھٲیِو تُہۍ گوٚبرِو یاد، یَتھ کوسچنَس منٛز ہیٚچھ اَسہِ بیٚیہِ زٕ فارمولا۔ والیوٗم آف سِلینڈر کِتھ پٲٹھۍ چھُ نیران؟ پائی آر سکویر ایچ، تہٕ سرفیس ایریا آف سِلینڈر چھُ نیران 2 pi r into r plus h، یَتھ منٛز تُہۍ وٕچھان چھِو آر گوٚو ریڈیَس، ایچ گوٚو ہایٹ، تہٕ پائی یُس چھُ، یہِ چھُ کانسٹنٹ، اَمیُک ویلیوٗ چھُ 22 بائی 7۔ تہٕ یِتھ پٲٹھۍ سپدیو کوسچن 1 تہٕ کوسچن 2 مُکمل۔ یہِ کٔرِو تُہۍ نوٹ۔ شُکریہ۔